فلاح میلہِ تٔمِس صاحبس، نجات میلہِ تٔمِس صاحبس، إلا الذين آمنوا وعملوا الصالحات۔ یِم یِمو لُکو اندر ایمانس سۭتۍ رشتہٕ کرن مضبوٗط یا رسول اللہ صلی اللہ علیہ۔ امے خٲطرٕ چھُ درسگاہ، امے خٲطرٕ چھُ مسجد، امے خٲطرٕ چھُ جماعت، امے خٲطرٕ چھُ اجتماع، امے خٲطرٕ چھُ تبلیغ۔ وعملوا الصالحات، بیٚیہِ جوڑن رشتہٕ کتھ؟ اعمالِ صالحات۔ اعمالِ صالحات چھِ واریاہ۔ ترٛےٚ عملہٕ چھِ تِم یِمن ہُنٛد اجر متعین چھُنہٕ کینٛہہ، مقرر۔ قرآن چھُ ونان، "من جاء بالحسنة فله عشر أمثالها۔" یُس اکھ نیکی چھُ کران، تٔمِس چھُ کم از کم 10 گن ثواب دِوان پروردگار۔ کٔژ گن؟ 10 گن۔ حدیثس اندر چھُ ہٲیِتھ، یہِ چھُ بڑان یہِ ثواب۔ کوتتھ تام بڑان؟ یہِ چھُ بڑان إلى 700، یہِ چھُ 700 گن تام بڑان۔ کوٗتاہ؟ 700 گن تام۔ مگر کینٛہہ اعمال چھِ تِم یِمن ہُنٛد اجر چھُنہٕ متعین، تِم چھِ ترٛےٚ۔ تِم کرٕ بہٕ بیان، تمہِ پتہٕ کرو افتتاح۔ گۄڈٕنیُک چھُ الصوم لي وأنا أجزي به۔ فرمووُکھ، روزدٲری چھِ میانہِ خٲطرٕ، امیُک اجر دِمہٕ بہٕ پانے۔ کوٗتاہ دی؟ یہِ چھُنہٕ متعین۔ تۄہہِ چھا کتھ فکرِ تران؟ امیُک اجر کوٗتاہ چھُ؟ امیُک ثواب کوٗتاہ چھُ؟ امِچ مزوٗرۍ کوٗتاہ چھُ؟ امیُک انعام کوٗتاہ چھُ؟ یہِ چھُ زانان اللہ بزرگ برتر۔ نمبر 1۔ نمبر 2، دوٚیِم، فمن عفا وأصلح فأجره على الله۔ دوٚیِم، یُس انسان معاف کرِ کٲنٛسہِ، بیٚیہِ کرٮ۪س اصلاح، معاف کرٮ۪س، بیٚیہِ کیٛاہ کرٮ۪س؟ اصلاح۔ خامی گٔے، کمزوری گٔے، نوتوٲنی گٔے، وُنہِ تُلیوٕ تۄہہِ تھوٚد پنٕنۍ عزیٖزن شفیٖقن۔ دپیانو، کانٛہہ چھا یُس ونان مےٚ چھنہٕ غلطی؟ کانٛہہ چھا اسہِ منٛز یُس ونہِ بہٕ چھُس معصوم؟ كل بني آدم خطاء۔ یہِ چھُ مشدد۔ واریاہ زیادٕ خطا کار چھُ اولادِ آدم۔ فرماوان، خٲمی ہیٚکہِ گٔژھِتھ، کمزوری ہیٚکہِ گٔژھِتھ، معاف گژھِ کرُن أکِس اکھ۔ بٲیِس گژھِ کرٕنۍ اصلاح کرنٕچ کوٗشش۔ کیٛاہ کرنٕچ کوٗشش؟ اصلاح کرنٕچ کوٗشش۔ اصلاح کیٛاہ گوٚو؟ شیرُن، درست کرُن، ٹھیٖک کرُن، ٹریکس پٮ۪ٹھ اَنُن۔ مسلمان گژھِ نہٕ مسلمانس غلط وٕچھنہٕ پتہٕ غلطس کُن دکہٕ دِنہٕ وول آسُن۔ مسلمان گژھِ مسلمانس غلط وٕچھنہٕ پتہٕ متفکر آسُن۔ أمِس گژھِ غم آسُن، یہِ کِتھ پٲٹھۍ اَنن بہٕ واپس؟ ییٚمہِ جماعتُک چھُ یِہوٚے طُرِ امتیاز۔ یہِ جماعت چھِ شرک وٕچھِتھ، بدعت وٕچھِتھ، بد اخلٲقی وٕچھِتھ، بے شرمی وٕچھِتھ، بے حیٲیی وٕچھِتھ، سوٗد خوری وٕچھِتھ، غلط کٲری وٕچھِتھ، مختلف معاملاتن اندر اصلاحی پروگرام تشکیل دِوان۔ امہِ خٲطرٕ گامس آلویز آن دی ٹریک اننہٕ خٲطرٕ تسلسل سان کوٗشش کران۔ بچہِ أنِہُکھ واپس، بچی أنِہُکھ واپس۔ ییٚتہِ 17 وُہٕرۍ بچہِ تہٕ بچی آسن ڈرگ ایڈکٹ بنیمٕتۍ۔ ییٚتہِ پرٛٮ۪تھ ہفتہٕ چھُ زٕ زٕ ترٛےٚ ترٛےٚ سکور اسہِ نِش نظرِ یِوان، تعداد اسہِ نِش نظرِ یِوان، یِم ڈیو ٹو ڈرگس چھِ پننہِ زندگی نِش اتھٕ چھلان۔ زٕ زٕ نوجوان چھِ موتٕکۍ شکار گژھان، ترٛےٚ ترٛےٚ نوجوان چھِ ہفتس منٛز موتٕکۍ شکار گژھان۔ بعضے چھِ بچہِ وٲلۍ آسان، عیال وٲلۍ آسان، یِمن ہٕنٛز فکر کٔمِس چھِ کرٕنۍ؟ ییٚتہِ کٲنٛسہِ خیال آسہِ، یا أيها الذين آمنوا عليكم أنفسكم لا يضركم من ضل إذا اهتديتم۔ مسلمانو، یِتھ کٔنۍ تۄہہِ خیال آسِوٕ، تۄہہِ چھِ پننی یوت نفسٕچ ذمہٕ دٲری۔ یُتھ نہٕ ییٚمہِ آیتُک غلط شرح کٔرِو۔ لا يضركم من ضل إذا اهتديتم۔ یُتھ نہٕ تۄہہِ خیال آسِوٕ، اَسہِ واتہِ نہٕ ضرر، ییٚلہِ أسۍ ہدایت یافتہٕ آسو، بیٚیہِ سُنٛد شُر ٲسۍتن غلط، بیٚیہِ سُنٛد کوٗر ٲسۍتن غلط، بیٚیہِ سُنٛد گرٕ ٲسۍتن غلط، بیٚیہِ سُنٛد محلہٕ ٲسۍتن غلط، مےٚ کیٛاہ چھِ فِکر؟ یِہوٚے غلطی گٔے بنی اسرائیلس۔ اور اللہ تعالیٰ ہن کٔر لعنت بنی اسرائیلس على لسان داود وعيسى ابن مريم، كانوا لا يتناهون عن منكر۔ بنی اسرائیلس آیہِ لعنت کرنہٕ کٕہٕنٛزِ زبٲنۍ؟ داؤد علیہ الصلوۃ والسلام سٕنٛزِ زبٲنۍ، عیسیٰ بن مریم علیہ الصلوۃ والسلام سٕنٛزِ زبٲنۍ۔ کیازِ؟ تِم ٲسۍ نہٕ غلط وٕچھِتھ غلط رُکاونٕچ کوٗشِش کران۔ یہِ سٲرٕے اُمت چھِ ذِمہٕ دار۔ ییٚتہِ نہٕ کٲنٛسہِ خیال آسہِ، ییٚتہِ چھُ مخصوٗص طبقہٕ ذِمہٕ دار۔ امر بالمعروف نہی عن المنکر پرٛٮ۪تھ کٲنٛسہِ مَتہِ۔ بیدار گٔژھِو، پنٕنۍ پنٕنۍ محلہٕ، پنٕنۍ پنٕنۍ علاقہٕ، پنٕنۍ پنٕنۍ گام، پنٕنۍ پنٕنۍ قصبہٕ، یِم کٔرِہوکھ تُہۍ اصلاحس منٛز اننٕچ کوٗشِش۔ ییٚلہِ تُہۍ یہِ کٲم کٔرِو، اجر کوٗتاہ دی پروردگار؟ اجرس چھُنہٕ ٹارگیٹ۔ دُنیا تہِ دی پروردگار، آخرتٕچ کامیٲبی تہِ دی پروردگار۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا خالدين فيها لا يبغون عنها حولا. وقال الله تعالى: إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. اگر کٲنٛسہِ ساتھیَس دوٗر چھُ واتُن، تٔمۍ سٕنٛدِ خٲطرٕ چھِ بخوشی رخصتی، سُہ ہیٚکہِ پننِس گرس کُن رختِ سفر گٔنڈِتھ۔ اگر تِم شفقت بخشن، تِم ہیٚکن تیٚلہِ ییٚتہِ قیام کٔرِتھ۔ تِہنٛدِ خٲطرٕ آسہِ انتظامیہٕکۍ طرفہٕ خوش آمدید۔ أسۍ سٲری چھِ یتھ مجلس اندر الحمدللہ با ایمان تہٕ مسلمان۔ اسہِ تھٲیِن زندٕ اللہ تعالیٰ اسلامس پٮ۪ٹھ تہٕ موت تہِ دِیِن ایمانس پٮ۪ٹھ۔ آمین۔ مسلمان سُنٛد اصل ٹارگیٹ چھُ حصول جنت۔ امہِ خٲطرٕ چھُ مسلمانس محنت تہٕ مشقت پٮ۪وان کرٕنۍ دُنیٲوی زندگی اندر۔ اتھ چھِ عربی پٲٹھۍ ونان، الدنيا مزرعة الآخرة۔ دُنیا ہسا چھِ آخرتٕچ کھیتی۔ As you sow, so shall you reap. یہِ أسۍ از وَوو، تہِ لونو أسۍ پگاہ۔ اتھ پگاہس اوس وُنہِ محترم ارشاد صٲب شرح کران، ولتنظر نفس ما قدمت لغد۔ یہِ پگاہ چھُ موتہٕ پتہٕ چہِ زندگی پٮ۪ٹھ دلالت کران، چاہے سۄ برزخی زندگی، چاہے سۄ عقبہٕ زندگی۔ امہِ خٲطرٕ چھُ اسہِ دُنیاہس اندر محنت تہٕ مشقت کرٕنۍ۔ اکھ گٔے دُنیٲوی تگدو، بیٛاکھ گٔے دینی تگدو۔ تتھ کوٚر شرعی ٹرمینالوجی اندر ربن بیان اعمال صالحات۔ خسارٕ نِش بچہِ سُہ، کامیاب تہٕ کامران سپدِ سُہ، ییٚمہِ یتھ زندگی اندر آسہِ اعمال صالحاتن ہُنٛد ذخیرٕ تھوٚومُت جمع۔ امہِ خٲطرٕ چھُ بہتریٖن رٮ۪تھ یِنہٕ وول، موقعہٕ یِنہٕ وول، یتھ أسۍ ونان چھِ ماہ رمضان المبارک۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، تھاوان یاد، ترٛےٚ عملہٕ چھِ تِم یِمن ہُنٛد اجر متعین تہٕ مقرر چھُنہٕ کینٛہہ، یِمن ہُنٛد اجر لا تعداد بخشہِ پننِس بندس پروردگار۔ أسۍ تہِ چھِ آمٕتۍ یور اجر حٲصِل کرنہٕ خٲطرٕ۔ یی چھا غرض؟ ثواب کماونہٕ خٲطرٕ، یی چھا غرض؟ ثواب کماونہِ آو دُنیاہس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم، تہٕ أسۍ چھِ اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ تہِ کیٛاہ چھُ ضروٗرت؟ ثواب، اجر، مزوٗرۍ۔ بدر لڑنہِ ییٚلہِ درٛاے مسلمان، تعداد کوٗتاہ اوس؟ 313، 317 یا 319۔ 100 آسہٕ سوارِ۔ کمن؟ مسلمانن۔ تُہۍ ہیٚکِو جواب دِتھ، کۭژاہ آسہٕ سوارِ؟ 100۔ أکِس أکِس سوارِ پٮ۪ٹھ ٲسۍ ترٛےٚ ترٛےٚ مسلمان سپدان سوار۔ یتھ سوارِ پٮ۪ٹھ کائناتُک شاہ سوار اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ سوارِ سۭتۍ تہِ آیہِ بیٚیہِ زٕ سوار حصہٕ۔ أکِس ٲس کُنیت ابو لبابہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ بیٚیِس اوس ناو حضرت علی رضی اللہ تعالیٰ عنہ۔ یِم دۄشوے چھِ عرض کران محمد رسول اللہ صلی اللہ علیہ وسلم ہس، نحن نمشی عنک۔ چونکہ سفرس منٛز ٲس اکھ سوارِ کھسان، بیٛاکھ اوس پیدل پکان۔ ییٚلہِ تٔمِس وٲرۍ ٲس واتان، سُہ اوس سوارِ پٮ۪ٹھ بۄن وسان، بیٛاکھ اوس سوار سپدان۔ یِمن ٲس عقیدت محبت با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو ووٚن، عرض کوٚرُکھ، أسی پکو پیدل، تُہۍ پٔکِو سوارِ پٮ۪ٹھ۔ زٕ جواب دِتۍ رسول اللہ صلی اللہ علیہ وسلم۔ کُس جواب؟ گوٚبرۍ میٲنۍ تھاوان یاد۔ گۄڈٕنیُک جواب اوس، ما انتما باقوی منی، تُہۍ زٕ چھِو نہٕ میانہِ کھۄتہٕ طاقتور۔ ییٚلہِ تُہۍ ہیٚکِو پیدل پٔکِتھ، پیدل پکہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ جواب تہِ اوس کٲفی، مگر یُس بیٛاکھ جواب دیُت رسول اللہ صلی اللہ علیہ وسلم، فرمونکھ، ولا انا اغنی عن الاجر منکما۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، یہِ لگِوٕ بکار۔ تُہۍ زٕ یِم چھِو، تۄہہِ کیٛاہ چھُ غرض؟ أسۍ زینو اجر، أسۍ زینو ثواب، أسۍ گژھو رستگار، أسۍ گژھو کامیاب، أسۍ گژھو اللہ تعالیٰ سٕنٛدِ دربار توشہِ آخرت لبن، زادِ آخرت لبن۔ مگر تۄہہِ ما خیال، شاید چھُنہٕ اجرٕچ ضروٗرت، شاید چھُنہٕ توشہِ آخرت ضروٗرت، شاید چھُنہٕ زادِ آخرت ضروٗرت۔ محمد رسول اللہ صلی اللہ علیہ وسلم، وٕچھِو جواب کیٛاہ دیُت۔ فرمونکھ، ولا انا اغنی عن الاجر منکما۔ بہٕ محمد، سٲری پٔرِو صلی اللہ علیہ، بہٕ محمد صلی اللہ علیہ وسلم چھُس نہٕ تۄہہِ دۄن مقابل اجرِ نِش بے نیاز۔ اجر کماونہِ آمُت، مزوٗرۍ کرنہِ آمُت، آخرتُک توشہِ جمع کرنہِ آمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ تہِ روزیا کانٛہہ پتھ عملہِ نِش؟ روزیا؟ پتھ روزیا؟ مگر بنی اسرائیل گوٚو ضایع تہٕ تباہ۔ تۄہہِ چھو پتہ تِمن کیٛاہ روٗد خیال؟ امہِ خٲطرٕ چھِ زٕ سوٗرٕ پرٕنۍ۔ اکھ چھُ پرُن سورۃ البقرہ، بیٚیہِ چھُ پرُن سورہ نساء۔ سورہ نساء اندر چھِ پرٕنۍ 125 آنورڈس آیات۔ رب فرماوان، ليس بأمانيكم ولا أماني أهل الكتاب۔ مسلمانو، تُہنٛدٮ۪ن ژھرٮ۪ن آرزوہن پٮ۪ٹھ چھنہٕ کامیٲبی تہٕ کامرانی۔ تۄہہِ چھُ یوٗنی وِشفُل تھنکنگ، فالس تھنکنگ۔ تُہۍ چھِو دپان، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی چونُے۔ نہ آسہِ ایٖمانہٕ سۭتۍ رِشتہٕ، نہ آسہِ اعمالِ صالحاتن سۭتۍ رِشتہٕ، نہ آسہِ درسگاہس سۭتۍ رِشتہٕ، نہ آسہِ درسِ قرآنس سۭتۍ رِشتہٕ، نہ آسہِ درسِ حدیثس سۭتۍ رِشتہٕ، نہ آسہِ ذِکر، نہ آسہِ صدقہٕ، نہ آسہِ خیرات، نہ آسن اعمالِ صالحات۔ ليس بأمانيكم ولا أماني أهل الكتاب۔ تُہنٛدٮ۪ن ژھرٮ۪ن آرزوہن پٮ۪ٹھ چھُنہٕ کامیٲبی تہٕ کامرٲنی۔ نہ چھُ اللہ تعالیٰ ہن اہلِ کتابن دِژمٕژ ژھرٮ۪ن آرزوہن پٮ۪ٹھ کامیٲبی تہٕ کامرٲنی۔ تیٚلہِ کیٛاہ چھُ کرُن؟ إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون۔ کامیٲبی میلہِ تٔمِس صاحبس، کامران سپدِ سُہ صاحب، فلاح میلہِ تٔمِس صاحبس، نجات میلہِ تٔمِس صاحبس، إلا الذين آمنوا وعملوا الصالحات۔ یِمو لُکو اندر ایٖمانس سۭتۍ رِشتہٕ کرن مضبوٗط، یا رسول اللہ صلی اللہ علیہ۔ امے خٲطرٕ چھُ درسگاہ، امے خٲطرٕ چھُ مسجد، امے خٲطرٕ چھُ جماعت، امے خٲطرٕ چھُ اجتماع، امے خٲطرٕ چھُ تبلیغ۔ وعملوا الصالحات۔ بیٚیہِ جوڑن رِشتہٕ کتھ؟ اعمالِ صالحات۔ اعمالِ صالحات چھِ واریاہ۔ اکھ بوٚڑ عمل چھُ اسہِ اللہ تعالیٰ عطا کرن وول، یتھ أسۍ رُکنِ اسلام، فرض اسلام چھِ ونان، سُہ گوٚو روزدٲری، ماہِ رمضان مبارک۔ ترٛےٚ عملہٕ چھِ تِم یِمن ہُنٛد اجر متعین چھُنہٕ کینٛہہ، مقرر۔ قرآن چھُ ونان، من جاء بالحسنة فله عشر أمثالها۔ یُس اکھ نیکی چھُ کران، تٔمِس چھُ کم از کم 10 گن ثواب دِوان پروردگار۔ کٔژ گن؟ 10 گن۔ حدیثس اندر چھُ ہٲیِتھ، یہِ چھُ بڑان یہِ ثواب۔ کوٚتتھ تام بڑان؟ یہِ چھُ بڑان إلى 700، یہِ چھُ 700 گن تام بڑان۔ کوٗتاہ؟ 700 گن تام۔ مگر کینٛہہ اعمال چھِ تِم یِمن ہُنٛد اجر چھُنہٕ متعین، تِم چھِ ترٛےٚ۔ تِم کرٕ بہٕ بیان، تمہِ پتہٕ کرو افتتاح۔ گۄڈٕنیُک چھُ الصوم لي وأنا أجزي به۔ فرمووُکھ، روزدٲری چھِ میانہِ خٲطرٕ، امیُک اجر دِمہٕ بہٕ پانے۔ کوٗتاہ دی؟ یہِ چھُنہٕ متعین۔ تۄہہِ چھا کتھ فکرِ تران؟ امیُک اجر کوٗتاہ چھُ؟ امیُک ثواب کوٗتاہ چھُ؟ امِچ مزوٗرۍ کوٗتاہ چھُ؟ امیُک انعام کوٗتاہ چھُ؟ یہِ چھُ زانان اللہ بزرگ برتر۔ نمبر 1۔ نمبر 2، دوٚیِم، فمن عفا وأصلح فأجره على الله۔ دوٚیِم، یُس انسان معاف کرِ کٲنٛسہِ، بیٚیہِ کرٮ۪س اصلاح، معاف کرٮ۪س، بیٚیہِ کیٛاہ کرٮ۪س؟ اصلاح۔ خامی گٔے، کمزوری گٔے، نوتوٲنی گٔے، وٕنۍ تُلیوٕ تۄہہِ تھوٚد پنٕنۍ عزیٖزن شفیٖقن۔ دپیانو، کانٛہہ چھا یُس ونان مےٚ چھنہٕ غلطی؟ کانٛہہ چھا اسہِ منٛز یُس ونہِ بہٕ چھُس معصوم؟ كل بني آدم خطاء۔ یہِ چھُ مشدد۔ واریاہ زیادٕ خطا کار چھُ اولادِ آدم۔ فرماوان، خٲمی ہیٚکہِ گٔژھِتھ، کمزوری ہیٚکہِ گٔژھِتھ، معاف گژھِ کرُن أکِس اکھ۔ بٲیِس گژھِ کرٕنۍ اصلاح کرنٕچ کوٗشش۔ کیٛاہ کرنٕچ کوٗشش؟ اصلاح کرنٕچ کوٗشش۔ اصلاح کیٛاہ گوٚو؟ شیرُن، درست کرُن، ٹھیٖک کرُن، ٹریکس پٮ۪ٹھ اَنُن۔ مسلمان گژھِ نہٕ مسلمانس غلط وٕچھنہٕ پتہٕ غلطس کُن دکہٕ دِنہٕ وول آسُن۔ مسلمان گژھِ مسلمانس غلط وٕچھنہٕ پتہٕ متفکر آسُن۔ أمِس گژھِ غم آسُن، یہِ کِتھ پٲٹھۍ اَنن بہٕ واپس؟ ییٚمہِ جماعتُک چھُ یِہوٚے طُرِ امتیاز۔ یہِ جماعت چھِ شرک وٕچھِتھ، بدعت وٕچھِتھ، بد اخلٲقی وٕچھِتھ، بے شرمی وٕچھِتھ، بے حیٲیی وٕچھِتھ، سوٗد خوری وٕچھِتھ، غلط کٲری وٕچھِتھ، مختلف معاملاتن اندر اصلاحی پروگرام تشکیل دِوان۔ امہِ خٲطرٕ گامس آلویز آن دی ٹریک اننہٕ خٲطرٕ تسلسل سان کوٗشش کران۔ بچہِ أنِہُکھ واپس، بچی أنِہُکھ واپس۔ ییٚتہِ 17 وُہٕرۍ بچہِ تہٕ بچی آسن ڈرگ ایڈکٹ بنیمٕتۍ۔ ییٚتہِ پرٛٮ۪تھ ہفتہٕ چھُ زٕ زٕ، ترٛےٚ ترٛےٚ سکور اسہِ نِش نظرِ یِوان، تعداد اسہِ نِش نظرِ یِوان، یِم ڈیو ٹو ڈرگس چھِ پننہِ زندگی نِش اتھٕ چھلان۔ زٕ زٕ نوجوان چھِ موتٕکۍ شکار گژھان، ترٛےٚ ترٛےٚ نوجوان چھِ ہفتس منٛز موتٕکۍ شکار گژھان۔ بعضے چھِ بچہِ وٲلۍ آسان، عیال وٲلۍ آسان، یِمن ہٕنٛز فکر کٔمِس چھِ کرٕنۍ؟ ییٚتہِ کٲنٛسہِ خیال آسہِ، یا ایھا الذین آمنوا علیکم انفسکم لا یضرکم من ضل اذا اہتدیتم۔ مسلمانو، یِتھ کٔنۍ تۄہہِ خیال آسِوٕ، تۄہہِ چھِ پننی یوت نفسٕچ ذمہٕ دٲری۔ یِتھ تُہۍ ییٚمہِ آیتُک غلط شرح کٔرِو، لا یضرکم من ضل اذا اہتدیتم۔ یُتھ نہٕ تۄہہِ خیال آسِوٕ، اَسہِ واتہِ نہٕ ضرر، ییٚلہِ أسۍ ہدایت یافتہٕ آسو، بیٚیہِ سُنٛد شُر ٲسۍتن غلط، بیٚیہِ سُنٛد کوٗر ٲسۍتن غلط، بیٚیہِ سُنٛد گرٕ ٲسۍتن غلط، بیٚیہِ سُنٛد محلہٕ ٲسۍتن غلط، مےٚ کیٛاہ چھِ فکر؟ یِہوٚے غلطی گٔے بنی اسرائیلس۔ اور اللہ تعالیٰ ہن کٔر لعنت بنی اسرائیلس علی لسان داؤد و عیسیٰ ابن مریم، کانوا لا یتناہون عن منکر۔ بنی اسرائیلس آیہِ لعنت کرنہٕ کٕہٕنٛزِ زبٲنۍ؟ داؤد علیہ الصلوۃ والسلام سٕنٛزِ زبٲنۍ، عیسیٰ بن مریم علیہ الصلوۃ والسلام سٕنٛزِ زبٲنۍ۔ کیازِ؟ تِم ٲسۍ نہٕ غلط وٕچھِتھ غلط رُکاونٕچ کوٗشش کران۔ یہِ سٲرٕے اُمت چھِ ذمہٕ دار۔ ییٚتہِ نہٕ کٲنٛسہِ خیال آسہِ، ییٚتہِ چھُ مخصوٗص طبقہٕ ذمہٕ دار۔ امر بالمعروف نہی عن المنکر پرٛٮ۪تھ کٲنٛسہِ مَتہِ۔ بیدار گٔژھِو، پنٕنۍ پنٕنۍ محلہٕ، پنٕنۍ پنٕنۍ علاقہٕ، پنٕنۍ پنٕنۍ گام، پنٕنۍ پنٕنۍ قصبہٕ، یِم کٔرِہُکھ تُہۍ اصلاحس منٛز اننٕچ کوٗشش۔ ییٚلہِ تُہۍ یہِ کٲم کٔرِو، اجر کوٗتاہ دی پروردگار؟ اجرس چھُنہٕ ٹارگیٹ، دُنیا تہِ دی پروردگار، آخرتٕچ کامیٲبی تہِ دی پروردگار۔ اَسہِ چھَنہٕ فرصتٕے، أسۍ چھِنہٕ ہفتہٕ وار اجتماعس یِنہٕ خٲطرٕ تیار، أسۍ چھِنہٕ درسگاہس منٛز پنُن بچہِ ایڈمٹ کرنہٕ خٲطرٕ تیار۔ 2 ؤری گٔے سٲنۍ تعلیٖم مُتٲثر، پریشان کۭتیاہ ٲسۍ؟ میٲنِس بچس گوٚو تعلیٖمی کیریئر مُتٲثر۔ ادٕ خانٛدرٕ وول چھُ بچہِ، أمِس چھُنہٕ سورہ فاتحہ تگان پرنُے، فکر چھا؟ خانٛدرٕ وول چھُ بچہِ، أمِس چھَنہٕ نٮ۪مازٕے پانٛژھ وقت، فکر چھا؟ خانٛدرٕ وول چھُ بچہِ، أمِس چھَنہٕ پتہٕے روزدٲری۔ جوان چھِ ماہِ رمضانس بے قدری کران، گامٕکۍ چھِ ماہِ رمضانس بے قدری کران، قصبٕکۍ چھِ ماہِ رمضانس بے قدری کران، گرس منٛز چھِ 10 بٲژ، بڑٕ بٲژ جورا چھِ، یِمن ماہِ رمضانٕچ فکر چھِ، اکثر چھِ پریشان گژھان، وۄنۍ کیٛاہ کرو؟ فکری چھنہٕ۔ اما میون نیٚچوٗ چھا دیٖنس کُن، میٲنۍ کوٗر چھا دیٖنس کُن؟ یہِ پروگرام چھُ امے خٲطرٕ۔ اصلٕچ کٲم کٔرِو، دعوتٕچ کٲم کٔرِو۔ یِم وٕچھو، یہِ کتھ مکتبِ فکرس سۭتۍ چھُ وابستہٕ۔ بہت دن گئے، ییٚلہِ أسۍ پانہٕ ؤنۍ دست و گریبان ٲسۍ سپٕدمٕتۍ، أکِس اکھ ٲسۍ دستار والنٕچ کوٗشش کران، کینٛہہ درٛاو نہٕ تمہِ منٛز۔ درٛاوا؟ دستار والوا کِنہٕ دستار کھالو؟ دستار کھالو۔ ییٚتہِ وۄپزنس اندر جامع اہل حدیث ٲس، وۄپزن کٮ۪ن مسلمانن چھُ مبارک۔ یتھ مسجد منٛز اسہِ یوٚژھ، تتھ مسجد منٛز کوٚر پروگرام۔ دٔچھِنۍ پوٗرِس چھُ پنُن اکھ امتیاز۔ ییٚتہِ چھُنہٕ زٕہٕے روٗدمُت مختلف سکول آف تھاٹن پانہٕ ؤنۍ لڑٲے تہٕ جھگڑٕ۔ ییٚتہِ چھِ محنت کرنہٕ آمٕژ اسہِ برونٛہہ۔ یِمو ییٚتہِ محنت چھِ کٔرمٕژ، یتھ سکول آف تھاٹس سۭتۍ چھِ تتھ سکول آف تھاٹس سۭتۍ، تمیُک بدلہٕ دِنکھ نعم البدل دُنیاہس اندر تہِ تہٕ آخرتس اندر تہِ ذاتِ پاکِ حضرت اللہ۔ مگر دۄہ کھۄتہٕ دۄہ چھُ دور فتنس کُن، فسادس کُن، زوالس کُن، کمزوری تہٕ ناتوانی کُن۔ کلیکٹیولی چھِ اَسہِ کٲم کرٕنۍ، کلیکٹیو ریسپانسبلٹی چھِ، اجتماعی ذمہ دٲری چھِ عائد سپدان دٔچھِنۍ پورِ کٮ۪ن مُسلمانن۔ بلا لحاظ مسلک و جماعت، دٔچھِنۍ پوٗر تہِ چھُنہٕ چرسہٕ نِش محفوٗظ کینٛہہ، دٔچھِنۍ پوٗر تہِ چھُنہٕ شراب نِش محفوٗظ کینٛہہ، دٔچھِنۍ پوٗر تہِ چھُنہٕ بد اخلٲقی نِش محفوٗظ کینٛہہ۔ یِم نوجوان چھِ درٛامٕتۍ، وۄپزنس اندر چھا، سٹک پورس اندر چھا، کٲتِس اندر چھا، کنڈِ پوٗرِس اندر چھا، خۄشوے کلانس اندر چھا، مہندس اندر چھا، نوشہرس اندر چھا، کھِڑمس اندر چھا۔ اگر مےٚ کانٛہہ گام مشرف گژھِ، تِم تۄہہِ ہتک گژھِ، مثال، یِمن تھٲیِو دستِ شفقت۔ از چھِ نوجوان سڑکن پٮ۪ٹھ آسان پیٚمٕتۍ شراب کہِ وجہ، زار چھُ گِنٛدنہٕ یِوان، لچھن ہٕنٛز دولت چھِ ضایع کرنہٕ۔ تِمن ہٕنٛز فکر کٔرِو۔ امے خٲطرٕ چھِ مسجد، امے خٲطرٕ چھِ درسگاہ۔ ییٚلہِ تُہۍ اصلاحٕچ کٲم کٔرِو، گامس چھُ بہار یِوان۔ میکڈمائزڈ روڈ گامس اندر چھُ ایگریکلچر ڈپارٹمنٹُک آفس، سیریکلچر ڈپارٹمنٹُک آفس، جے کے بینک شاخ۔ بہٕ کرٕ نہٕ انکار، یِم چھِ نیڈ، یِم چھِ ضروٗریات۔ اَسہِ چھِ باغ تہِ کماوُن، اَسہِ چھِ باغس تہِ نظر گُزر تھاوٕنۍ، مگر یُس یہِ دیٖنُک باغ چھُ، زیادٕ چھِ فکر اَمچی۔ کیازِ؟ یِہوٚے چھُ سانہِ خٲطرٕ، سانہِ کامیٲبی تہٕ سانہِ کامرٲنی ہُنٛد راز۔ اصلاحٕچ کٲم کٔرِو۔ ترٛیٚیِم، اتھ پٮ۪ٹھ دیُن پام۔ امہِ خٲطرٕ چھُ پرُن نون والقلم وما یسطرون۔ یہِ سورہ پٔرۍزیو یورٕ گٔژھِتھ۔ اتھ اندر چھُ اکھ آیت، پروردگار پننِس محبوب صلی اللہ علیہ وسلم ہس ونان، وَإِنَّكَ لَعَلَى خُلُقٍ۔ امہِ برونٛہہ کیٛاہ چھُ؟ وَإِنَّ لَكَ لَأَجْرًا غَيْرَ۔ تۄہہِ چھو پتہ یہِ کتھ پٮ۪ٹھ چھُ؟ پام ٲسۍ دِنہٕ یِوان ییٚلہِ یہِ اصلاحٕچ کٲم لٲج کرٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پام آیہِ دِنہٕ، تکلیف آیہِ دِنہٕ، بدرتھ آیہِ وننہٕ، شاعر آو وننہٕ، مجنون آو وننہٕ، دیوان آو وننہٕ، پاگل آو وننہٕ۔ از اگر اسہِ ونن، اسہِ گژھِ نہٕ ہتک گژھُن۔ مشتاق احمد ویریس ونن، تران چھُس، امے منٛز درٛاس، کانٛہہ ہتک گژھِ۔ مشتاق احمد ویریس ونن، بچہٕ کٔرِن خراب، کانٛہہ ہتک گژھِ۔ مشتاق احمد ویریس ونن، أمۍ تُل فتنہٕ، کانٛہہ ہتک گژھِ نہٕ۔ یہِ ونن نہٕ مےٚ یوت، یہِ ووٚنُکھ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ فرماوان، یُس لُکن ہٕنٛدِس تکلیفس پٮ۪ٹھ، پامن پٮ۪ٹھ، استہزاہس پٮ۪ٹھ صبر کرِ، أمۍ سٕنٛدِ خٲطرٕ چھُ سُہ اجر تھوٚومُت پروردگارن، یتھ ٹارگیٹ متعین تہٕ مقرر چھُنہٕ۔ پامہٕ دِن، دینے والے دیں گے، کرنے والے کریں گے، اس سے ہم اپنے کام سے رکنے والے نہیں ہیں، ہٹنے والے نہیں ہیں، پیچھے جانے والے نہیں ہیں۔ من حیث الامہ جو ہم پر ذمہ داری عائد ہو رہی ہے، اس ذمہ داری کو اپنے بساط کے مطابق اپنے اصل تک پہنچانے کے لیے ہم اپنے میدان عمل میں سرگرم عمل رہے ہیں، رہیں گے انشاءاللہ۔ یہ قافلہ جو ہے، ایک سے شروع ہوا، دو سے شروع ہوا، تین سے شروع ہوا۔ ایک زمانہ ایسا گزرا ہے، اس تحصیل میں جب کسی جگہ اجتماع کا انعقاد کیا جا رہا تھا تو 10 اور 20 آدمی ہمیں دن کو بطور سامنے ہوتے تھے۔ 20 نفر ٲسۍ برونٛہہ کنہِ آسان۔ ایک زمانہ ایسا بھی تھا۔ اوسا؟ اوسا؟ کٔژ نفر؟ 10 نفر، 20 نفر۔ یک روزہ اجتماع ہم نے 20 آدمیوں پہ مشتمل قافلے کے ساتھ اپنے اصل تک پہنچایا، لیکن نہیں ہے ناامید اقبال اپنی کشتی وہرا سے، ذرا نم ہو تو یہ مٹی بہت زرخیز ہے۔ ذرا نم ہو تو یہ مٹی بہت زرخیز ہے۔ ساقی، از وۄپزنس اندر in hundreds, آز چھِ کۭتِس اندر؟ اِن ہنڈرڈز، بہٕ ونہٕ نہٕ اِن تھاوزنڈز، بہٕ ونہٕ اِن ہنڈرڈز۔ لیکن جھکنے کی ضرورت ہے، پھر سے مربوط ہونے کی ضرورت ہے، پھر سے اپنے دروس اور اپنے اجتماعات میں اپنی شرکت لازمی بنانے کی ضرورت ہے۔ پوٚز گوٚو باغ، پوٚز گوٚو دُنیا، پوٚز گوٚو دُکان، پوٚز گوٚو دینار، پوٚز گوٚو درہم، پوٚز گوٚو عیال۔ مگر وعدٕ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم حدیث قدسی اندر۔ رب چھُ فرماوان، یُس ییٚمہِ دیٖن خٲطرٕ وقت کَڑِ، ییٚمہِ عبادت خٲطرٕ وقت کَڑِ، ییٚمہِ دعوت خٲطرٕ وقت کَڑِ، میٲنۍ مٲلۍ اوس نہٕ شاید سوٗنٛچمُت کینٛہہ۔ میٲنِس مٲلِس اوس مےٚ مُتعلق ٹارگیٹ، بہٕ بناون زیادٕ کھۄتہٕ زیادٕ یہِ ڈاکٹر، جسمٲنی ڈاکٹر۔ امہِ خٲطرٕ کٔر میٲنۍ مٲلۍ فنڈنگ تہِ پیش، ڈونیشن تہِ پیش۔ میٲنِس مٲلِس تہٕ ماجہِ اوس طمع، یہِ گوٚژھ بنُن ڈاکٹر، یہِ چھُ کُنُے۔ اللہ تعالیٰ ہس اوس منظوٗر، بہٕ چھُس رٲضۍ اللہ تعالیٰ سٕنٛدِس تقدیٖرس پٮ۪ٹھ۔ میٲنِس مٲلِس ٲس نہٕ شاید یہِ پتہ، میون نیٚچو آسہِ أکِس زمانس اندر گاڑِ کھسان تہٕ گاڑِ وسان۔ نہ چھِ میٲنِس مٲلِس ٲسمٕژ گٲڑۍ، نہ چھِ میٲنِس بٕڈببس ٲسمٕژ گٲڑۍ، نہ چھِ میٲنِس پردادس ٲسمٕژ گٲڑۍ۔ بہٕ چھُس نہٕ تھٮ۪کان کینٛہہ، یُتھ نہٕ کٲنٛسہِ خیال آسہِ، بہٕ چھُس کتھ فِکرِ تارنٕچ کوٗشِش کران۔ میٲنِس مٲلِس ٲس نہٕ شاید پتہ کینٛہہ، مشتاق احمد ویریس آسہِ صدٕرۍ لٲگِتھ۔ پتہ ٲسا؟ نہ کینٛہہ ٲسٕس نہٕ پتہ۔ میٲنِس مٲلِس ٲس نہٕ پتہ کینٛہہ، میٲنِس أمِس گامہٕ کِس نیٚچوِس آسہِ دستار بندی کرنہٕ یِوان اجتماعس اندر، أمِس آسہِ شال ترٛاونہٕ یِوان اجتماعس اندر۔ تُہۍ چھِو خۄشی گژھان، خۄش چھِو گژھان؟ سٲری گژھن خۄش، انشاءاللہ۔ میٲنۍ گوٚبٕرۍ، میٲنۍ عزیٖز، یہِ ٲس نہٕ میٲنِس مٲلِس پتہ۔ ییٚلہِ دیٖنس تُہۍ خٲدِم بٔنِو، بہٕ چھُسو ونان وِد اتھارٹی، بہٕ چھُسو ونان اللہ تعالیٰ گواہ ٹھہرٲیِتھ، ییٚلہِ تُہۍ دیٖنٕکۍ خدام بٔنِو، پنٕنۍ حلقہٕ کٔرِہُکھ مضبوٗط، پنٕنۍ درسگاہ کٔرِہُکھ مضبوٗط، پننہِ مسجد کٔرِہُکھ آباد، پنٕنۍ دروس کٔرِہُکھ آباد۔ صرف تھٲیِو ٹارگیٹ 1 گھنٹہٕ شام تہٕ خۄفتن۔ پننہِ مسجد ٲسِو سام ہٮ۪وان، پننِس درسگاہس ٲسِو سام ہٮ۪وان۔ تۄہہِ ما خیال سون دُنیا گژھِ کمزور؟ وعدٕ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب چھُ ونان، تفرغ لعبادتی املأ صدرک غنی واسد فقرک۔ ابن ماجہ حدیث مبارک، یُس ییٚمہِ میانہِ عبادت خٲطرٕ، دیٖنہٕ خٲطرٕ وقت کڑِ، زٕ بشارت، دل غنی کرٮ۪س پروردگار، دل تہِ بنایس غنی پروردگار، فقیری تہِ کاسٮ۪س ذاتِ پاکِ حضرت اللہ۔ اگر فقیری چھو ژلراوٕنۍ، دیٖنس بٔنِو وفادار، دیٖنس بٔنِو وفا شعار۔ پننہِ مسجد کٔرِہُکھ تکبیرِ تحریمہ سۭتۍ آباد، نمازو سۭتۍ آباد۔ شام تہٕ خۄفتن گُزٲرِو پننٮ۪ن مسجدن منٛز، درسِ قرآنس بِہِو، درسِ حدیثس بِہِو۔ کیٛاہ درٛاو؟ کوچہِ تہٕ گلی سجاونس منٛز درٛاو۔ یہِ اجتماع چھُ یِہوٚے تقاضہٕ کران۔ وۄنۍ زن کرِ نہٕ کانٛہہ، أتھۍ سۭتۍ کرو اختتام۔ وَإِن لَمْ تَفْعَلْ أَمْلَأْ صَدْرَكَ شُغْلًا وَلَمْ أَسُدَّ فَقْرَكَ۔ ہرگاہ نہٕ عبادت خٲطرٕ، دیٖنہٕ خٲطرٕ وقت کرِ پاک، رب چھُس فرماوان، دل تہِ کرے آوُر، ہورٕ تہِ دِکھ تھپھ، یورٕ تہِ دِکھ تھپھ، مگر شکم سیری گژھِ نہٕ۔ وَلَمْ أَسُدَّ فَقْرَكَ، غریبی تہِ ژلہِ نہٕ۔ LIC policy کرنہٕ سۭتۍ چھَنہٕ غریبی ژلان کینٛہہ۔ کسان کریڈٹ کارڈ حٲصِل کرنہٕ سۭتۍ چھَنہٕ غریبی ژلان۔ گولڈن کارڈ ٲسِن، گولڈن کارڈ سۭتۍ چھَنہٕ غریبی ژلان۔ غریبی چھِ ژلان دیٖنس روزُن وفادار۔ اَمے خٲطرٕ چھُ اجتماع۔ ترٛٲیِو یہِ مسلکی تضاد، جمٲعتی تضاد، یِیِو برٛونٛہہ کُن۔ یہِ مسجد، یہِ درسگاہ کٔرِہُن آباد، کرہون آباد، کرہون آباد۔ ییٚمۍ مسجد دیُت فیاض صٲب پننِس وقتس، ییٚمہِ سٕنٛدِ خٲطرٕ علاقہٕ چھُ آسان کوشان، سون گام سوٗزِو، سانہِ مسجد سوٗزِو۔ اہل حدیثو کیٛاہ دیُت قومس؟ اہل حدیثو دیُت یہِ درسگاہ قومس۔ یتھ درسگاہس منٛز زٕ زٕ پارٕ حفظ الحمدللہ، ترٛےٚ ترٛےٚ پارٕ حفظ الحمدللہ۔ ییٚمۍ اہل حدیث منہجن دیُت یہِ قٲفلہٕ قومس، یُس قٲفلہٕ لۄکُٹ ٲسِتھ، بارعیش، گۄڈٕ یزار تھٲیِتھ، یِم الحمدللہ پانٛژھ وقت نماز قٲیِم کرن وٲلۍ، یِہُنٛد بُتھ دیندار، یِہُنٛد وجوٗد دیندار، یِہُنٛد اخلاق دیٖنس پٮ۪ٹھ دلالت کران، یِہُنٛد وۄتھُن تہٕ بِہُن دیٖنس پٮ۪ٹھ دلالت کران۔ یہِ چھِ سٲنۍ کوٗشِش، یہِ چھِ سٲنۍ تڑپ، یہِ چھِ سون کنٹریبیوشن ٹُوٲرڈز سوسایٹی۔ امہِ خٲطرٕ چھُ ضروٗرت، ان تنصروا اللہ ینصرکم۔ ییٚلہِ تُہۍ اکھ قٲفلس بٔنِو معاون و مددگار، تۄہہِ بٔنِو معاون و مددگار ذاتِ پاکِ حضرت اللہ۔ کروا یتھ درسگاہس مدد؟ ؤتھِو 5، 10 نفر تھوٚد پٔتۍ کِنۍ تہِ برونٛہہ کَنہِ۔ سٲری ترٲیِو پننٮ۪ن چندن اتھٕ، سٲری۔ کٕہٕنۍ تہِ روزِ نہٕ۔ ییٚمِس یہِ طاقت آسہِ، یہِ درسگاہ کرہن آباد، تُہنٛدِس عیالس، میٲنِس عیالس تہِ کرِ، تُہنٛدٮ۪ن خانن تہٕ میانٮ۪ن خانن تہِ کرِ آباد۔ پروردگار انشاءاللہ رب العالمین سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ 5، 10 نفر وۄتھن تھوٚد، رضاکار تہِ وۄتھن تھوٚد، بۄنہٕ کَنہِ تہِ وۄتھن تھوٚد، یِم ماجہِ کورِ نیٚبرٕ کَنہِ چھِ، تِم تہِ کرن امہِ خٲطرٕ پنُن پان وفا کرو، وفا شعار پیش، پوٗرٕ جوڑ سوزن، امہِ خٲطرٕ سوزن پنُن سۄن، امہِ خٲطرٕ سوزن پنُن نقد جنس سوزن۔ اللہ تعالیٰ کرِ خیر و عافیتس اندر جاے۔ یِم یتھ گامس منٛز بیمار، تِمن کٔرِن شفا۔ یِم یتھ مجلس منٛز بیمار، تِمن کٔرِن شفا۔